رۄپیَس وۄنۍ 6 بَجے بٲگۍ وۄتھان خاص منٛز شامَن 8 بَجے بٲگۍ چھِ کھَسان نِوان چھِ ٹھیکہٕ زٔمیٖنَس رۄپیَس 2 ساس 3 ساس چھِ نَفر زینان تہٕ لوٗکھ چھِ کَران سُے غٔنیٖمَت دَپان چھِ وَلہٕ أسۍ دِمو پونٛسَے تاکہِ اَسہِ گژھِ نہٕ اور پیوٚن وَسُن کینٛہہ اَسہِ مِلے مےٚ تھَل تھَل ایسے لگاو تھل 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 چھو کران تھل أمِس کٲشرِ ہٕنٛز کہِ کٲنٛسہِ تہِ ترٛووُکھ یہِ کار أمِس پَزِ یہِ کار پانَس سۭتۍ رَٹُن مِثال کے طور بہٕ تہِ چھُس اَکھ زٔمیٖندار لۄکٹُے زٔمیٖندار تیوٗت چھُس نہٕ کینٛہہ تہٕ مےٚ تہِ چھِ بَچہِ میٛٲنِس بَچَس تہِ پَزِ یَتھ نظر گُزر تھاوٕنۍ مےٚ تہِ پَزِ یَتھ نظر گُزر تھاوٕنۍ ہاں کُنہِ جایہِ چھُ اِنسانَس مِثال کے طور پر یا چھَنہٕ فٕرسَت کینٛہہ مجبوٗری پیٚیہِ یا بٮ۪مار گوٚو تَتھ صوٗرتَس منٛز اگر زَن موٚزوٗر تہِ لَگہِ مگر یہِ تہِ گوٚژھ آسُن کَشمیٖری مےٚ کھانے کی موجا تھل کَرنے کی موجا چلنے کی موجا پھرنے کی موجا اس کا موسم بہت اچھا ہے موسم ییٚلہِ أسۍ بہٕ وَنو تۄہہِ اگر أسۍ مکان تہِ بَناوو نہٕ حظ مکان مکانَس تہِ ٲسۍ نہٕ پٮ۪وان موٚزوٗر لاگٕنۍ تَتھ منٛز اوس پٮ۪وان چھانٕے یوت لاگُن بیٚیہِ دُسِل باقٕے یُس لیبَر شیبَر تِم تَتھ منٛز ٲسۍ اَکھ أکِس پوشان تَمہِ پَتہٕ تہِ چھُ اوس یُس یہِ زِراعت چھِنہٕ حظ یہِ دانہِ زِراعت اَتھ منٛز ٲسۍ کَران کٲم اَکھ لاگہِ برونٛٹھ بیٛاکھ ہَمساے اوس أمِس پوشان یہِ مۄکلایہِ آ ہَمساے ٲسۍ یِوان بکار أکِس پوشان تہٕ لِہٰذا چھُ ژٕمَن ہٕنٛز بَدقٕسمٔتی کٲشرِس منٛز کٲشرِ یوٗتھٕچ خاص کر یوٗتھٕچ وَنَے بہٕ ژےٚ یُتھ یوٗتھ یُس یہِ زیادٕ آرام تعالیٰ بَنیٛو پھر بنٛگال چلا جایگے بنٛگال پھر تھل کَرنگے ہاں ہاں کام ہے یہ ہم بنٛگال سے سیٖکھا ہاں بنٛگال سے تھل کیا اَجُک خاص دیُت نہٕ اوکُن کینٛہہ ہورٕ دِتُکھ مُفت توٚمُل لوٗکو دوٚپُکھ شاید مُفت توٚملٕے چھُ بَنان بیٚیہِ چھِ سَستہٕ بَنان ییٚلہِ منٛزٕ دِتُکھ یِمو پَتہٕ کوٚرُکھ بنٛد زٔمیٖندٲری گوٚو یورٕ مہنگٲیی گٔے وٕنکیٚنَس کار بیوٗٹھ بہت بہت موسم اچھا ہے کشمیٖر رہنے کی بہت اچھا لگ راو جی مول بھائی کچھ گاؤ کچھ بنگال میں بولو کچھ ہندی میں بولو عزت بھی کرتا ہے سب کشمیری لوگ کتنے ملتے ہیں دن میں یہاں پہ دن میں ملتا ہے 600-700 روپیہ ہاں اس کو 350 روپیہ کنال کو 350 ہاں کنال کو لیتا ہوں 350 روپیہ پشچم بنگال چاتل تھانا کشمیر سے بھی دھان لگاتے ہیں ایک کنال کا لیتا ہوں نکال کے اور لگانے کی 650 روپیہ ہاں کنال کا کنال کے حساب سے لیتے ہو یا دن کے حساب سے کنال کے حساب سے کتنے لیتے ہو 650 ہاں ایک کنال کا ہاں ایک کنال کا ادھر کا ریٹ یہی ہے اچھا اور دوسرا سائڈ کا ریٹ زیادہ ہے میرا نام ہے ابو طالب ابو طالب ہاں تو یہ آپ نے کہاں سیکھا یہ کون یہ اپنا دیش میں سیکھا اچھا دیش میں کھیتی باڑی کرتا ہے تھوڑا تھوڑا ہے کام جب کام ختم ہو جاتا ہے ادھر ادھر آتا ہے کشمیر آتا ہے پنجاب آتا ہے کہیں بھی جاتا ہے ہم لوگ ایسا ہے